حضور اکرم صلی اللہ علیہ وسلم فرموو، ترٛٮ۪ن چیٖزن ہُنٛد دُعا چھُ رد گژھان۔ کینٛہہ۔ ترٛٮ۪ن چیٖزن، شخصن ہُنٛد دُعا چھُ رد گژھان۔ کینٛہہ۔ اجنبی کُہُنٛد کُہُنٛد حض؟ دوٚپُن، گۄڈٕنیتھ چھُ تٔمۍ سُنٛد دُعا رد گژھان کِہیٖنۍ، یُس درٛاو جہاد فی سبیل اللہ۔ سُہ یُس جنگلس منٛز دُعا کرِ نا، تتھ چھُ قبوٗل کران ذاتِ پاکِ حضرتِ اللہ جل۔ دوٚیِم کُہُنٛد حض دُعا؟ دوٚپُن، دوٚیِم چھُ تٔمۍ سُنٛد دُعا، یُس چٲنِس گرس منٛز مُسافِر چھُ یِوان، سُہ چھُ دَپان، دِ توٚملہٕ سیرا، دِ رۄپیہِ 10، کٔمۍ سٕنٛدِ ناوٕ؟ خۄداے سٕنٛدِ ناوٕ۔ ژٕ چھُکھ نہٕ تٔمِس رۄپیہِ 10 تہِ دِوان کِہیٖنۍ، سُہ چھُے ژےٚ رۄپیہِ 10 توٚملہٕ سیرا ہٮ۪وان، یُس تٔمۍ سٕنٛدِ دَہَن منٛز دُعا نیرِ نا، تَتھ چھُ قبوٗل کران ذاتِ پاکِ حضرتِ اللہ جل۔ ترٛیٚیِم کُہُنٛد حض دُعا؟ دوٚپُن، یُس چٲنِس مٲلِس ماجہِ ہٕنٛز دَہَن منٛز نیرِ، تَتھ چھُ قبوٗل کران ذاتِ پاکِ حضرتِ اللہ جل۔ یا چھِ وٕنکیٚنَس پٔرمٕتۍ لیکھمٕتۍ جوان، یا چھِ یِم بے روزگار، ریٖزن چھُ یِہوٚے، اَسہِ چھُنہٕ مٲلِس ماجہِ ہُنٛد دُعا سۭتۍ۔ اَسہِ چھُنہٕ مٲلِس ماجہِ ہُنٛد دُعا سۭتۍ۔ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام اوس کوہِ طورس پٮ۪ٹھ کھسان کلام کرنہِ۔ اورٕ دوٚپُس ربن، دوٚپُس، موسیٰ، وۄنۍ کھٔسۍ ہٮ۪س کٔرِتھ۔ خدایا، کیٛازِ یہِ نہٕ مےٚ زٕہٕنۍ ووٚن؟ دوٚپُس، اوٚتام اوسُے ژےٚ ماجہِ ہُنٛد دُعا سۭتۍ۔ مگر ماجہِ ہُنٛد دُعا گوٚو ژےٚ نِش محروٗم، سۄ گُزرے۔ وۄنۍ چھے ژےٚ پٔتۍ کِنۍ دُعا کران۔ ہاے موسیٰ، وۄنۍ کھوٚتُکھ ژٕ کوہِ طورس، مگر ہٮ۪سا ٲسۍ زِ کران۔ ژےٚ یۄس موج ٲسٕے نا دُعا کران، وۄنۍ چھُکھ ژٕ ماجہِ ہٕنٛدِ دُعا نِش۔ خۄش قسمت چھِ تِم جوان، یِہِنٛدۍ گرن منٛز چھِ موج۔ خۄش قسمت چھِ تِم بُزرگ، یِہِنٛدۍ گرن منٛز مول چھُ۔ خۄش قسمت چھِ تِم بوے، یِمن موج چھِ، مول چھُ گرِ۔ مگر تِم جوان ؤدِنۍ، یِمن یہِ موج درٛامٕژ چھِ۔ تِم جوان ؤدِنۍ، یِمن یہِ مول درٛامُت چھُ۔ کیٛاہ جوانا، ژٕ اوسکھا أمِس مٲلِس تَمہِ ساتہٕ ٹھِلن گِنٛدان؟ جوانا، ژٕ اوسکھا أمِس ماجہِ تَمہِ ساتہٕ ٹھِلن گِنٛدان، ییٚمہِ ساتہٕ یہِ موج ژےٚ برٛونٛہہ کنہِ ٲسٕے؟ اگر ژےٚ تَمہِ ساتہٕ أمۍ سٕنٛز عظمت ٲسٕے نا سمجھ آمٕژ۔ مگر نبی صٲبن فرموو، ہو، ؤدِتھ تہِ کیٛاہ کرکھ؟ اکھ چیٖز ٲسۍ زِ توتہِ کران۔ نبی صٲبن فرموو، ییٚلہِ جمعہ دۄہ جمعہ پٔرِتھ آسکھ نیران، ییٚمِس مول موج درٛامُت آسہِ۔ پرٛوفِٹ محمد صلی اللہ علیہ وسلم سیوِز آس قصیدہ کرٛیف مدٲرس فی کُن جمعہ دۄہ ٲسۍ زِ مٲلِس ماجہِ ہٕنٛز قبرِ ہٕنٛز زیارت کران۔ خدایا، تتہِ کیٛاہ کرٕ؟ تہٕ دوٚپُن، ژٕ وٕچھ صرف مٲلِس ماجہِ ہٕنٛز قبر۔ وٕچھ مٲلِس ماجہِ ہٕنٛز قبر۔ ییٚتہِ چھُ موج، ییٚلہِ ماجہِ بچہِ چھُ آسان رحمس منٛز، موج چھےٚ دپان اتھ آبہٕ قطرس، ہے، ژٕ ہا چھُکھ وُنہِ آبہٕ قطرے، من نطفة خلقه فقدره، ژٕ ہا چھُکھ بنیومُت أکِس آبہٕ قطرس۔ موج چھےٚ ونان، ژٕ ہا چھُکھ وُنہِ۔ تۄہہِ کھٔژوٕ نِندٕر؟ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ اگر کٔری زم مےٚ پنُن ساے نبیو۔ بس لگئی بلائے نبیو۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ اللہ، میانیو جوانو، میانیو بزرگو، دوستو، نبی صٲبن فرموو، ییٚمِس یہِ مول موج کیٛاہ آسہِ؟ سُہ ہسا ٲسۍ مٲلِس ماجہِ ہٕنٛز قبرِ ہٕنٛز زیارت کران۔ ییٚلہِ أمِس ماجہِ چھُنہ یہِ آبہٕ قطرے آسان، أمِس ماجہِ دوٚپ، مےٚ موجی، ژٕ کتھ منٛز رٹان؟ دوٚپُن، بہٕ چھَس نہٕ یٔڈ منٛز رٹان کِہیٖنۍ، مےٚ چھُ وُنہِ آبہٕ قطرے آسان، بہٕ چھَس رحمس منٛز رٹان۔ موجی کیٛازِ رحم کِس بانس منٛز رٹان؟ دوٚپُن، وُنہِ چھُ یہِ آبہٕ قطرے، بہٕ لاگس أزکہِ پٮ۪ٹھ کیٛاہ کرُن؟ اے بہٕ ہسا لاگس أزکہِ پٮ۪ٹھ رحم کرُن، یتھ قرآنن ووٚن۔ دوٚپُن، جوانا، اگر ژٕ ٹیٖچر تہِ بنکھ، اگر ژٕ نوکری تہِ لوٚگُکھ، مگر مٲلِس ماجہِ ہُنٛد مقام نہ مٔشرٲوزٮ۪ن کِہیٖنۍ۔ ییٚلہِ ژٕ نٮ۪مازِ آسکھ یِوان، اتھ ٲسۍ نٮ۪بر کڑان، اتہِ ٲسۍ دُعا منٛگان، رب ارحمہما کما ربیانی صغیرا۔ ربا، امیُک مطلب کیٛاہ؟ دوٚپُن، امیُک مطلب چھُ، موجی خدایا، میٲنِس مٲلِس ماجہِ کر تِتھے پٲٹھۍ رحم، یِتھ کٔنۍ مےٚ لۄکچارس رحم کوٚر۔ یِتھ کٔنۍ مےٚ لۄکچارس رحم کوٚر۔ أمۍ چھُنہٕ ژٕ رحمس منٛز روٚٹمُت تیٚلہِ، ییٚلہِ ژٕ آبہٕ۔ یہِ موج چھےٚ کھسان ہیٚرِ وارٕ وارٕ، موجی کیٛازِ؟ دَپان ڈاکٹر چھُنہٕ اِجازت دِوان۔ موجی ٲس ڈَوان ڈَوان کھسان، دوٚپُن اولادَس واتن تکلیٖف۔ موج چھےٚ سانٮ۪ن گرن منٛز وٕنکیٚنس ودان۔ سۄے موج چھےٚ دپان، اولادا، وَلہٕ مےٚ برونٛہہ کنہِ بیٚہہ تاکہِ مِلن۔ تِمے ماجہِ چھےٚ کشمیٖرس منٛز وٕنکیٚنس، یِمن یِم اولاد ٲسۍ تہٕ وتہِ سوٗزِکھ خۄداے سٕنٛدِ، تورٕ آیکھ نہٕ واپس۔ ماجہِ چھےٚ تِمن آز تہِ آسان پرٛاران، میٛانہِ گوٚبرا، وَلہٕ وَلہٕ آسہٕ بہٕ تہِ سوزہتھ مسجد منٛز شبِ قدر کرہکھ۔ تِم ماجہِ چھِ آسان کشمیٖر چھِ آز تِم تِمن پرٛاران۔ یو میٛانہِ اولادا، آسہٕ ییٚتہِ ہمساین تہِ درٛاے، ہمساے شُرۍ تہِ درٛایہِ۔ تِم تہِ شبِ قدرِ منٛز گٔے، ژٕ تہِ آسکھ، بہٕ تہِ سوزہتھ شبِ قدرِ منٛز۔ مگر سُہ درٛاے یورٕ خۄداے سٕنٛدِ وَتہِ منٛز، تورٕ آو نہٕ واپس۔ تورٕ آو نہٕ واپس کینٛہہ۔ تورٕ آو نہٕ واپس کینٛہہ۔ خۄداے سٕنٛدِ وَتہِ منٛز نہ چھُنہٕ سہلٕے نیرُن میٛانہِ جوانہ، یوٚتام نہٕ مول موج اِجازت دی، توٚتام نہ چھِ نہٕ جہاد تہِ قبوٗل کران۔ حضرت اللہ جل شانہ۔ حضور اکرم صلی اللہ علیہ وسلم فرموو، سٲری پٔرِو صلی اللہ علیہ وسلم۔ دوٚپُن، ترٛٮ۪ن شخصن آسہِ پننِس پانس پٮ۪ٹھ ناز، أسۍ چھِ جنتی، أسۍ چھِ جنتی۔ دوٚپُن، تِم یِن بٕتھِ کھکھرِ جہنمس، یِن ٹاٹھۍ نبی کٕم آس؟ دوٚپُن، گۄڈٕنیُک آسہِ جہاد کرن وول۔ جہاد ما سہل کران؟ أمۍ حض ییٚتہِ گن تہِ تُل، أمۍ حض جنگلس منٛز مےٚ راتہٕ دِژ، یہِ کیٛازِ جنگلس؟ من صام یراہی فقد اشرک۔ دوٚپُن، یہِ آسہِ شو آف کرنہٕ خٲطرٕ درٛامُت، یہِ آسہِ درٛامُت مےٚ گژھِ وَنُن یہِ چھُ بہادُر، یہِ آسہِ درٛامُت مےٚ گژھِ وَنُن یہِ چھُ جوان، یہِ آسہِ درٛامُت اَمے موٗجوٗب میون گژھِ محلس منٛز چرچہٕ، مگر تٔمِس کیٛاہ چھُ؟ تٔمِس نیرو بٕتھِ کھکھرِ کوٚت؟ دوٚیِم کُس آسہِ ٹاٹھہِ نبی، أسۍ حض لگوے بلاے۔ دوٚپُن، دوٚیِم یُس یہِ صدقہٕ چھُنہ دِوان، صدقہٕ دِنہٕ وول، ییٚمِس تام نیرو بٕتھِ کھکھرِ جہنمس، خۄدایا، أمۍ غریٖبس مدد کوٚر۔ دوٚپُن، ییٚمۍ اَسہِ اَمی موٗجوٗب دیُتمُت، آونہٕ موٗجوٗب۔ یہِ چھُ صاحب مسجد 10 رۄپیہِ ترٛاوان تہٕ بَڑِ 10 رۄپیہِ، 5 رۄپیہِ ترٛاوان۔ یِم گٔژھۍ آواز بوزٕنۍ ییٚمہِ ڈَبٕکۍ، مےٚ ترٛوو 5 رۄپیہِ۔ ییٚتہِ چھُ مکان بویا دِوان، آز چھُ صدقہٕ دیُن 50 رۄپیہِ۔ سٲری چھِ وَنان، کوتاہ، کوتاہ دیُن میٛانہِ بایا؟ اگر ژےٚ 50 رۄپیہِ چھُے حد وَنان، ژٕ زَن دِکھ 70 رۄپیہِ، ژےٚ کۄس کٔمی گژھی؟ مگر ژٕ چھُکھ وَنان، مےٚ چھُ 50 رۄپیہِ، مےٚ چھِ یِمَے 50 رۄپیہِ بَرنہِ۔ کیٛاہ گژھِ أمِس غریٖبَس چانیو 50 سۭتۍ؟ ییٚلہِ ژٕ یِژھ دۄہ نیرَکھ، پَگاہ نٔوۍ پَلو لٲگِتھ، أمِس مٲلِس تہِ آسَن شُرۍ۔ ییٚلہِ ژٕ پَگاہ نیرَکھ نا، عیٖذ نٮ۪مازِ دۄہ آسی ژےٚ نوٚو ڈرٛٮ۪س لٲگِتھ۔ ییٚلہِ ژٕ پَگاہ گَرِ آسَے نا، کٕم کٕم ویرایٹی آسنَے۔ ییٚتہِ آسَن تِم تہِ قرض دار، یِم آسَن دَپان، خۄدایا، عیٖد گٔژھ نہٕ یِنۍ، اَسے قرض دار یِن عیٖذ دۄہ، أسۍ کیٛاہ جواب دِمو تِمَن؟ جوانو، یہِ راتھ چھِ عظمت واجِنۍ، یہِ راتھ چھِ قدر واجِنۍ۔ یُس جوان گُناہ کٔرِتھ آو نا، أمِس چھُ قدر کران ذاتِ پاکہِ حضرتِ اللہ۔ أمِس چھُس بہٕ تۄہہِ موضوع کِس ٹریکس پٮ۪ٹھ کھڑا کران۔ یِمن بنہِ نہٕ مغفرت۔ دوٚیِم کٔمِس یِن جہنمس؟ صدقہٕ دِنہٕ وٲلِس۔ صدقہٕ دِنہٕ وٲلِس۔ أمۍ آسہِ صرف ہاونہٕ موٗجوٗب، أمۍ آسہِ ییٚتہِ صدقہٕ دیُتمُت، تَتہِ آسہِ فاروق سٕنٛدِس دُکانَس پٮ۪ٹھ ووٚنمُت، مےٚ ہسا دیُت فلٲنِس۔ حضوٗرو فرموو صلی اللہ علیہ وسلم، ییٚمۍ صدقہٕ دیُت، دوٚپُن، اگر أمۍ کٲنٛسہِ غریٖبَس بٮ۪مارَس دیُت صدقہٕ، پَتہٕ گوٚو یہِ بٮ۪مار ٹھیٖک۔ ہو صدقہٕ دِنہٕ والا، یہِ نا کُنہِ ساتہٕ أمِس پٮ۪ٹھ یہِ مِنت تھاوَکھ، یہِ نا أمۍ سٕنٛدٮ۪ن شُرٮ۪ن وَنَکھ کُنہِ ساتہٕ، تُہُنٛد مول اوس مَران، مےٚ دیُت تٔمِس صدقہٕ، بَچو۔ ہیو، ییٚلہِ کُنہِ ساتہٕ وَنکھ، تُہۍ ٲسِو شِکَس لَگ، مےٚ دیُتمو صدقہٕ اَتھٕ بَچو۔